اسلام علیکم، بہٕ چھُس امداد انجان، میٲنِس سٹوڈیوس خان صٲبن مہریٖن پروڈکشن سٹوڈیوس منٛز چھُ وٕنکیٚنس تشریف تھٲیِتھ خان صٲبنِکۍ پرانہِ ٹایمہٕ پٮ۪ٹھ فقیٖر رمضان صٲب. رمضان صٲب چھُ واریاہ ٹایمہٕ پٮ۪ٹھ خان صٲبنِس منٛز. سون بچپن یِم اوس سٲنِس گرس سۭتۍ اوس یِمن گۄڈٕ پٮ۪ٹھے، سانہِ ماجہِ چھِ یِمن خدمت کٔرمٕژ واریاہ رمضان صٲبس. رمضان صٲب چھُ واریاہ ٹایمہٕ پٮ۪ٹھ خان صٲبنِس زیارتس أنٛدۍ أنٛدۍ آسان. یِم چھِ فقیٖر قلندر، یِم آیہِ وٕنکیٚنس میٲنِس سٹوڈیوس منٛز پانے، تہٕ یِمو دوٚپ رمضان صٲبن بہٕ حظ ونہو کتھٕ زٕ ژور یتھ سفرس متعلق. وُنیُک تام یوٗتاہ یِمن سفر گُزریو اتھ متعلق ونکھ رمضان صٲب کہِ کِتھ پٲٹھۍ گوٚو یِمن لگاو خان صٲبنِس سۭتۍ، کر چھِ یِم یور آمٕتۍ، کیاہ چھِ یِہنٛز دٔلیٖل. یہِ چھنہٕ وُنیُک تام پتہ کٲنٛسی، یہِ چھُ اکھ سِر اکھ، تِکیازِ رمضان صٲب چھُ خان صٲبنِس منٛز یِتھ پٲٹھۍ باسان کہِ یِم چھِ پٲدٕ گٔمٕتۍ ییٚتہِ قلندر فقیٖر خان مٔلۍ سٕنٛدِ طرفہٕ. زیارت حضرت سید صالح خان صٲبس بۄن کَنیتھ چھِ وٕنکیٚنس أسۍ میٲنِس سٹوڈیوس منٛز مہریٖن پروڈکشنز خان صاحب. سٹوڈیو چھُ شاپ تہِ، ییٚتہِ چھِ واریاہ، یہِ چھُ مےٚ ووٚن اوترٕ تہِ، یہِ چھُ ملٹی شاپ ییٚتنس. رمضان صٲب اسلام علیکُم، اسہِ ؤنۍ تو پننِس سفرس مُتعلِق، کر آیو تُہۍ یور خان صٲبن؟ وعلیکُم رمضان صٲب، ؤنِو. بہٕ چھُس آمُت خان صٲبن پٮ۪ٹھ، بہٕ چھُس آمُت خان صٲبن واریاہ لۄکچار منٛز یور. کیاہ اچھا تیٚلہِ ٲس تحریٖک گژھنے خراب. اچھا تحریٖک برونٛہہ چھُو تُہۍ یور آمٕتۍ؟ تحریٖک برونٛہہ آمتہِ، تہٕ پرٲنۍ مسجد چھِ ڈبہٕ دار. بِلکُل بِلکُل، سٲنۍ پرٲنۍ جامع مسجد ییٚمہِ ساتہٕ ٲس. کیاہ پرٲنۍ پکان تہٕ میکھان تہِ، تہٕ مےٚ گوٚو وقت یور یِوان واریاہ وقت، تقریٖباً 40-50 ؤری آسن مےٚ تہِ گٔمٕتۍ یور یِوان، زیادٕ تہِ کَم نہٕ کیٚنٛہہ. تُہۍ کَتہِ چھِو اَصلی روزان؟ تُہۍ کَتہِ چھِو اَصلی روزان؟ سوپور. اچھا آز چھُ، بہٕ وَنو خان صٲبنِکٮ۪ن سارنٕے، خان صٲبنِکۍ سٲری زانن یِمن، رمضان صٲب چھُ اَصلی سوپرٕ بَسان. یہِ نَنیو اَسہِ آز کہِ رمضان صٲب چھُنہٕ اَصلی ییٚتہِ کیٚنٛہہ، یِہُنٛد اَصلی یہِ گَرٕ چھُ سوپور. سوپرٕ پٮ۪ٹھ چھِ یِم 50 ؤری برونٛٹھ خان صٲبن آمٕتۍ، تہٕ یِم چھِ خان صٲبنِکِس آستانَس أنٛدۍ أنٛدۍ گردِش آسان کَران، چاہے کۄس حالات ٲس، کیاہ حالات ٲس، واریاہ پرون ٹایم اوس، تہٕ تَمہِ ساتہٕ یور آمٕتۍ چھِ خان صٲبن. کَم کَم سَمسار بَدلے آمُت زِیارتَس، کیاہ اچھا اَہن کیاہ، تہٕ کَم کَم یہِ بَنیو پَتہٕ وۄنۍ بوٚڑ اَستان. وۄنۍ رمضان صٲب تۄہہِ کیاہ چھُو گَرِ، شُر وُر کانٛہہ خانٛدر کوٚرمُت؟ خانٛدر آ، عیال. اچھا عیال چھُو تۄہہِ؟ کورِ عیال. کورِ عیال چھُو تۄہہِ، تِم چھَوا وَژھمَژ نَکھٕ سارے؟ گَرٕ چلو رمضان صٲبَس چھِ سارے کورِ وَژھمَژ نَکھٕ، تہٕ وۄنۍ چھِ رمضان صٲب تُہۍ چھِو کُنی زوٚن پانہٕ کُنی ہا؟ اچھا تہٕ یُتھُے خان صٲبُن تُہۍ آیِو ییٚتہِ، کَم زٲنِوُکھ تُہۍ؟ واریاہ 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 بُزرگ زٲنِوُکھ تُہۍ؟ أڑۍ گٔے رَن تہِ حق، بِلکُل یِم وٕنۍ زِندَے چھِ تِم چھِ وٕنہِ واریاہ، أڑۍ گٔے رَن تہِ حق. مطلب أکِس اوس ناو یہِ غلام حسن شاہ، یُس یہِ یاسِن شاہ اوس تہِ میاس، بِلکُل بِلکُل، یُس یہِ غلام محمد تھٲو یہِ نہ یہِ عبدالرشیٖد بیکر وول، آ آ بِلکُل بِلکُل، کیاہ یُس ییٚمیُک نَبُن مول تہِ چھِ، یِم چھِ وٕنہِ تُہُنٛد بٔڑبَب سٲنِس گَرَس منٛز. ٲسِو تُہۍ برونٛہہ پٮ۪ٹھٕے؟ آ یہِ ہسا یہِ اَنجان کَشمیٖری زٲنِو نہ. یورِ سُہ چھِ وٕنہِ زِندَے بَحیات، تہٕ یُس تۄہہِ موج ٲس تَس تُہۍ ناو راج دِ کَلَندَر، کیٛاہ چَٹہٕ مَٹہٕ اَن تہِ جنت وٲتِن، تَتھ جنت وٲتِن کُلۍ اَر واتَن اِنشاء اللہ. کیٛازِ رمضان صٲب ماجہِ چھو تۄہہِ سٮ۪ٹھاہ خدمت کٔرمٕژ. بِلکُل بِلکُل، سۄ ٲس اَسہِ کَران، مےٚ چھُ یاد شُر اوسُس بہٕ، تہٕ اَسہِ ٲس کَڑان سۄ، ہے رمضان صٲبَس نِیِو فَلٲنۍ چیٖز، رمضان صٲبَس چھُ فَلٲنۍ چیٖز ضوٚرَتھ. تِم جنتی کَتہِ بَنان، واریاہ واریاہ جنتی ٲسۍ یِم ییٚتہِ میٛانہِ حق تِمَن تہِ اَن تہِ سُہ اَمہٕ حٲجہِ غلامَس سُہ پُج تہِ. رمضان صٲب مہجوٗر صٲبُن چھُو تۄہہِ سٮ۪ٹھاہ آسان وَنان، تُہۍ چھُو دَپان مہجوٗر صٲب مہجوٗر صٲب، تۄہہِ تُلنووُس بہٕ وٕنۍ فوٹوگراف تہِ مہجوٗر صٲبنہِ سۭتۍ، تۄہہِ سوٗزوٗ یہِ گَرٕ کورِ سوٗزوٗ تۄہہِ یہِ فوٹوگراف میٛانی وَٹسایپ پٮ۪ٹھٕ،
رنگا صٲب مہجوٗر صٲبُن کانٛہہ شعرا چھُو تۄہہِ یاد؟ مہجوٗر صٲبُن سُہ صاحِب اوس سۄ چھَم مےٚ چانی تۄہہِ چھُو بوٗزمُت پریل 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 اچھا انجان کشمیٖری صٲبُن کلام آسوٕ تۄہہِ بوٗزمُت ژےٚ ہیوٗ کانٛہہ وٕچھُم نے وفادار موٗدی تُہۍ کیازِ چھُو نہٕ سُہ پانہٕ اَسہِ بوزنٲیتو سانٮ۪ن وٕچھن والٮ۪ن تھوڑا زٕ لٲنہٕ گٮ۪وان اندازس منٛز تُہۍ چھُو گٮ۪وُن تہِ زانان اَصٕل مےٚ چھُ بوٗزمُت کہِ رمضان صٲب چھُ اوسمُت گٮ۪ونُک شوقیٖن تہٕ گٮ۪وُن ٲسوٕ تُہۍ بوزان صوٗفی شٲعرن ہُنٛد بوزان زٕ لاینہٕ بوزان کُنہِ منٛز بوزان زٕ لاینہٕ کُنہِ منٛز چھُو تۄہہِ یاد ہُتہِ پٮ۪ٹھ تۄہہِ پٮ۪ٹھ تھوڑا یاد ناج شریٖفا کانٛہہ بوزنٲیِو رمضان صٲبُن چھُ بَڑٕ لول خان سُنٛد وٕنکٮ۪ن بس دَپان ناج شریٖفا اِنشاء اللہ اِنشاء اللہ اَنتہِ کشٹواڑ پٮ۪ٹھ تہٕ آز بہٕ اِنشاء اللہ کشٹواڑ چھِ تھٔدۍ واریاہ کینٛہہ زِیارت کیٛاہ تہٕ گۄڈنٮ۪تھ چھِ بۄن کَنہِ شاہِ اسرار صٲبُن زِیارت کیٛاہ بِلکُل سُہ گوٚو فریٖدیٖن صٲبَس اولاد زیُٹھ اولاد یَس فریٖدیٖن صٲبُن بوٚڑ دۄہ اوس آز راتھ اوترٕ شب کیٛاہ تَتے پٮ۪ٹھ آس بہٕ کشٹواڑ پٮ۪ٹھ اَتھ چھِ تہٕ وایِل گُہُن بابایدُن خاکی سُنٛد تہٕ بوٚڑ دۄہ اوس یوٕ شب راتھ اوس تٔمۍ سُنٛدُے بوٚڑ دۄہ وانٛگہٕ ہامہِ تہٕ شیخ داوٗدی صٲب بابایدُن خاکی سُنٛد تہٕ کیٛاہ راتھ اوس یجبیار تہِ نصیٖب دیٖن غٲدی سُنٛد دۄہ تہِ دَمبٲلۍ مطلب خانہٕ مٲلۍ سُنٛد پیٖر سُنٛد پیٖر بابا نصیٖب دیٖن غٲدی تَتھ سُنٛد دۄہ تہِ اوس راتھ کیٛاہ اِنشاء اللہ اِنشاء اللہ کیٛاہ أسۍ یِمَن دربارَن پٮ۪ٹھ واتان اِنشاء اللہ اَتھ چھِ یِتھَے پٲٹھۍ خانہٕ مالٮ۪ن تہِ چھِ آسان سَدٲہمہِ جوٗن پٮ۪ٹھ آسان کیٛاہ ہر ہمیشہٕ یہِ گوٚو سَدٲہمہِ جوٗنُک مٲلہٕ کیٛاہ پٔتِم رٮ۪تھ تہِ اوس پَنُن أمِس وۄرُس کیٛاہ اوس اِنشاء اللہ اِنشاء اللہ اِنشاء اللہ اِنشاء اللہ اَتھ گوٚو مےٚ لیٹ پَہن اورَے کشٹواڑ پٮ۪ٹھٕے آز بہٕ ژور دۄہ گٔے سَفرَس منٛز پَکان نَتہٕ چھُس نہٕ بہٕ یہِ مٲلہٕ پھٕٹراوان زانٛہہ مگر آز کوٚر مےٚ اَکوُہِم مٲلہٕ وُہِم شب کشٹواڑ پٮ۪ٹھ کیٛاہ اِنشاء اللہ اِنشاء اللہ توتہِ وٲتۍ دوٚیمہِ مٲلہٕ ییٚتٮ۪تھ اِنشاء اللہ کیٛاہ اَہن تہِ اِنشاء اللہ اِنشاء اللہ واتان چھِ یِمَن دربارَن پٮ۪ٹھ کیٛازِ ییٚتہِ گٔے مےٚ لۄکچار پَکاوُن یَتھ تُہُنٛد زَبردست زَبردست پہاڑ بیٚیہِ بٔرِتھ یِوان مطلب نِیاد خٲر بہٕ دِوان مطلب وٕچھن والٮ۪ن وَنہٕ بہٕ رمضان صٲبَس چھُ خان صٲبنیُک مےٚ ووٚن ٲدۍ تہِ کہِ خان صٲبنٕکۍ لُکھ چھِ یِم چھِ بَڑٕ مہمان نواز خان صٲبنٕکۍ لُکھ چھِ ٲسۍمٕتۍ سٲنۍ پرٛٲنۍ زِٹھۍ یِم ٲسۍ سٲنۍ جَدِ پاک یِم ٲسۍ تِم چھِ ٲسۍمٕتۍ بَڑٕ اورٕ کٮ۪ن لُکَن ہِنٛدۍ مہمان نواز وٕنکٮ۪نَس تہِ چھُس بہٕ خان صٲبنٕکٮ۪ن وَنان کہِ تُہۍ وٕچھِو أسۍ کَتِنَس چھِ وٕنکٮ۪نَس مہمان نواز بٔنِو اورُک اَندگامُک کانٛہہ تہِ آسہِ آسان تٔمِس ٲسِو تِتھٕے پٲٹھۍ قدٕر کَران یِتھ پٲٹھۍ تُہٕنٛدۍ جَد ٲسۍ تُہٕنٛدۍ بٕڈبَب ٲسۍ تُہٕنٛدۍ بَڑٕ بٕڈبَب ٲسۍ خدمت کَران یِمَن بُزرگَن فقیٖرَن رمضان صٲبَس یِم چھِ بیٚہوان زِیارتَس نٮ۪بر کَنٮ۪تھ رمضان صٲبَس ٲسۍزیو پرٛٮ۪تھ کانٛہہ لول بَران خان صٲبنیُک یہِ چھُ فقیٖرِ خۄداے اَکھ أمِس چھُ پَنُن عیال یہِ چھُ پَنُن عیال ترٛٲیِتھ صرف یِمَن زِیارتَن پٮ۪ٹھ آسان رمضان صٲبَن فرمو وٕنی یِم چھِ کشتواڑ پٮ۪ٹھ آمٕتۍ یِمن چھُنہٕ آز تانۍ خان صٲبنیُک مٲلہٕ زف پھُٹمُت یِم چھِ ٲسۍمٕتۍ ترٛیو دۄہ پٮ۪ٹھ سفرس پٮ۪ٹھ تہٕ مگر خان مالنِس دربارس منٛز دِژ یِمو حٲضِری آز رمضان صٲبن رمضان صٲبس ٲسۍزیو سٲری لول بران خان صٲبنٕکۍ رمضان صٲبس چھِ رچھن وٲلۍ ییٚتہِ واریاہ خان صٲبنٕکۍ زِٹھۍ أمِس ٲسۍزیو لول بران سٲری خان صٲبنٕکۍ یہِ دیٖزیو اکھ أمۍ چھُنہٕ زانٛہہ کٲنٛسہِ موٚنٛگمُت رمضان صٲبن مگر یہِ چھُ سُہ فقیٖر کہِ أمِس چھُ یورے گژھان خلق أمِس کیاہ آسہِ پننہِ حِسابہٕ یہِ أمِس ٲسۍزیو مدد کران تِکیازِ أمِس چھُ کورِ عیال ترٛےٚ کورِ تِمن چھُ وارٕ کار تِم چھِ نکھٕ وژھمژٕ مگر ییٚتِنَس ٲسۍزیو خان صٲبنٕکۍ أمِس یہِ احساس دِوان کہِ ژٕ چھُکھ پٔزۍ پٲٹھۍ گرس منٛز
أتھۍ کَرے اَسہِ رِکویسٹ اَکہِ وقتہٕ ایڈمِنِسٹریشن خان صٲبنِس کہِ اَسہِ دیٖتو خان صٲبنہِ جامع مسجِد منٛز مُسافِر خانہٕ اَکھ بِلڈِنٛگ اَکھ دیٖتو بَنٲیِتھ ییٚتنَس ییٚتہِ بُزرگ فقیٖر آسان بیٚہوان تَتہِ آسہِ ہے یِمَن لنٛگر کِچَن باضٲبطہٕ. یہِ مُسافِر خانٕچ مُہِم تُجے ییٚتہِ میٛٲنی فادرَن انجان کشمیٖری صٲبَن. تِمو کَرے بَڑٕ کوٗشِش کہِ یہِ مُسافِر خانہٕ گوٚژھ بَنُن. بہٕ چھُس وٕنکیٚنَس کَران ایس ڈی ایم صٲبَس گُزٲرِش کہِ خان صٲبنِس منٛز کٔرۍتو اَکھ مُسافِر خانہٕ, تَتھ کٔرۍتو کینٛہہ فَنڈٕس, ییٚتنَس بَنٲیتو زِیارتَس نزدیٖکٕے بِلکُل اَکھ مُسافِر خانہٕ. ییٚتہِ آسان مُسافِر بَڑٕ ڈِسٮ۪نٛٹ گژھِ ہے آسُن سُہ, تَتہِ گوٚژھ کِچَن فیسَلٹی آسٕنۍ, حمام فیسَلٹی آسٕنۍ, سورُے پَتہٕ یُس تہِ یور خانہٕ مالنِس دربارَس منٛز آسہِ ہے یِوان سُہ آسہِ ہے بِلا خوف بیٚہوان, تِکیٛازِ آز چھُنہٕ تیٖژاہ خلقَن وقت کہِ تِم نِن کٲنٛسہِ پَنُن گَرٕ, تِکیٛازِ گُمرٲہی کُن چھُ سون سماج وٕنکیٚنَس پَکان. گُمرٲہی چھےٚ, موبایل فون چھِ, آز چھُ پوٚژھ تہِ کھران, آز چھُ پرٛٮ۪تھ کانٛہہ چیٖز کھران, آز چھُ اِنسانَن آیسولیشَن پَسنٛد. مگر بہٕ چھُس وَنان کہِ یہِ ترٛٲیِو مہمان نواز بٔنِو. مےٚ ووٚن ٲدۍ تہِ زیارتہٕ پٮ۪ٹھ کہِ خان صٲبنہِ قوم چھُ بَڑٕ زِندٕ دِل قوم, یِم چھِ مہمان نواز, یِمَن ما آسہِ تھوڑا مٔشِد گوٚمُت, مگر بہٕ چھُسَکھ یاد پاوان کہِ تُہۍ چھُو بَڑٕ قۭمتی لُکھ, تُہۍ چھُو حضرت سید صالح خان صاحب رحمتہ اللہ علیہ سٕنٛدۍ لُکھ, پَنٕنۍ خلق تٔمِس خان صٲبنِکۍ. اِسی لیے بٔنِو بَڑٕ ڈیٖسٮ۪نٛٹ, بٔنِو اَصٕل پٲٹھۍ خان صٲبنِس گامَس, کَرنٲیِو صفٲیی, ژھۄٹھ تُلنٲیِو, پانہٕ نیٖرِو, بیدار گٔژھِو. یِتھ پٲٹھۍ تُہۍ اوترٕ بِجلی میٖٹرَن پٮ۪ٹھ گٔیو بیدار خان صٲبنِکۍ, تِتھٕے پٲٹھۍ اوسُس بہٕ ژھۄٹچہِ نِوزٕ کران, صفٲیین ہِنٛز نِوزٕ کران, تَمہِ ساتہٕ کون گٔیو تُہۍ بیدار؟ یہِ بِجلی میٖٹر یہِ اوس یِمن لاگُن تہٕ لاگُن, اَتھ چَلہِ ہے نہٕ کیٚنٛہہ, یہِ اوس گورمینٹ آرڈر, گورمینٹ آرڈرس چھُنہٕ بِلکُل کانٛہہ چیٖز چلان یورٕ. مگر مےٚ تہِ وَنیو واریاہ ژٕ کر حظ نِوٕز, مےٚ دوٚپُس نہ یہِ چھُ آز تہِ لاگُن, پگاہ تہِ لاگُن. أسۍ اگر فونن پٮ۪ٹھ چھِ خرچاوان, باقین چیٖزن پٮ۪ٹھ چھِ خرچاوان, بِجلی تہِ چھِ اَسہِ زالٕنۍ, یہِ چھِ بِلکُل اَسہِ زالٕنۍ پَنٕنٮ۪ن پونٛسن, یہِ چھُ اکھ قۭمتی. اَتھ منٛز وٕچھِو تُہۍ کوٗتاہ خرچات چھُ گژھان, یہِ بِجلی گرٕ گرٕ واتناونَس تانۍ کوٗتاہ خرچہٕ چھُ اَربَن منٛز, تَتھ چھُنہٕ گِنتی تیوٗتاہ پونٛسہٕ چھُ لگان اَتھ. تِتھٕے پٲٹھۍ وَنان چھُسو بہٕ خان صٲبنہِ کِنۍ کہِ تھوڑا مہمان نوٲزی ٲسِو ہاوان, بیٚیہِ کٔرِو مُسافِر خانٕچ ڈِمانٛڈ, یہِ تہِ کٔرِو پوٗرٕ ایڈمِنِسٹریشنَس نِش کہِ ییٚتنَس گژھن یِم سٲنۍ مُسافِر یِوان چھِ اورٕکۍ دوٗرِکۍ وورِکۍ کَشتٕواڑٕ پٮ۪ٹھ, یِمَن گوٚژھ نہٕ کانٛہہ عذاب گژھُن, یِمَن گوٚژھ کھٮ۪ن تہِ واتُن, یِمَن گوٚژھ سورُے صفٲیی ہُنٛد اِنتِظام تہِ آسُن, اَتہِ باتھ روٗم فیسَلٹیٖز آسٕنۍ. رمضان صٲب, تُہۍ اہن حظ, یہِ ہسا یہِ اوترٕ اوس بوٚڑ دۄہ, اوترٕ اوس بوٚڑ دۄہ شاہ احمدان سٕنٛز شب, کیٛاہ اوس خاص کر تِکیٛازِ سانٮ۪ن کورٮ۪ن کَٹن کیٛازِ کَٹن تہِ کیٛاہ, مگر خاص کر کَٹن تہٕ خاص کر کورٮ۪ن چھِ زیادٕ نصیٖب. اوترٕ اوس بوٚڑ دۄہ شاہ احمدان سٕنٛز شب, کیٛاہ اوس بوٚڑ دۄہ شاہ احمدان سٕنٛز شب, مگر یہِ شب کَتہِ کوٚر مےٚ ترٛال, کیٛاہ کوٚر مےٚ ترٛال, ووتُت کَہہِ بَجہِ رٲژ ہُنٛد کوٚر شب, کیٛاہ تہٕ شبا کوٚر تقریٖباً 3 بَجے راتھ 3 بَجے, کیٛازِ تہٕ تَتہِ گٔے تھوڑا حالات خراب تہٕ اورٕ درٛاے اَتھ اننت ناگ ڈِسٹرکَس منٛز واریاہ کیٚنٛہہ شُرۍ تہٕ کابا مرگَس اَندَر اَپٲرۍ کابا مرگ اَندَر تہٕ ڈوٗر سایڈَس پُلوام سایڈَس, یِم زَن پَران بَجہِ شُرۍ, مطلب بٔہمہِ کٔہمہِ مطلب ترٛوہِم گرٛیجویٹ, مطلب تِم درٛاے فیل اورٕ زیادٕ پَہَم, کیٛاہ درٛاے بِلکُل کیٛاہ درٛاے یِژھ نِسہِ تِتھٕ دربارَس منٛز شاہ احمدان سٕنٛدِس دربارَس منٛز پَتھ کُن پارکہِ منٛز تہٕ یِم زَن بَڑٲو کیٚنٛہہ اَفسَرو نِیے تِمَن کورٮ۪ن ترٛٮ۪ن, تُہۍ بِہِو زَنٮ۪ن منٛز توبہٕ کَرنہِ, کٔرِو منٛگہٕ منٛگہٕ, کیٛاہ تَتہِ گٔیے حالات خراب, ترٛیو لٔڑکِیو بہٕ اوس شراب چیٚمُت, ترٛےٚ لٔڑکی ہیٚچھکھ مارنہِ, گریجویٹ لٔڑکی ہیٚچھکھ تِمن لایَن, ہیٚچھکھ تِم پَتہٕ لویَکھ ٹرٛانسپوٹ, مگر ہیٚچھکھ تِمہٕ مارنہِ. پَتہٕ ووٚن تِمن یَتھ چھِ بٕتھِ عیٖدا ویٖدا, تِمو دیُت نِوٕز, کیٛاہ بَڑِ دۄہ پَتہٕ تَمام اوس شَہرٕ پٮ۪ٹھ گامو تانۍ گٔژھِو خبردار, یِم زَن کالیج تہِ تہٕ یَتھ کٔرِو ہرتال سٲرسٕے کٔش, مگر یِمَن لٔڑکِیَن منٛز دِیِو کالیج لٔڑکِیَن تَتہِ پَرنہٕ کِہیٖنۍ, خٲلی اگر لٔڑکَے آسَن پَران تہِ,
مگر نصیحت کٔرِو خاص کر کورٮ۪ن، مہٕ دِیِو کورٮ۪ن تِتھ پٲٹھۍ گژھِ نہٕ آز سکوٗل کینٛہہ، یِم ہیٚچھنٲیِکھ خاص کر دیٖن، یِم ہیٚچھنٲیِکھ دیٖن. وٕچھ سا تُہۍ تہِ چھِو وٕچھ سا گوٚبرا، تُہۍ تہِ چھِو کورِ منٛز، تُہۍ چھِو دروازٕ ییٚلہٕ اِنشاء اللہ اِنشاء اللہ آز بوٗزِن اِنشاء اللہ سعید خان مول پروردِگار بوٗزِن اِنشاء اللہ دستگیٖر بوٗزِن اِنشاء اللہ آز بوٗزِن شمد صاحب اِنشاء اللہ آز بوٗزِن شیخ نوٗردیٖن ولی اِنشاء اللہ أزکِس شبس منٛز اِنشاء اللہ آز کٔرِن خاص کر سانٮ۪ن کورٮ۪ن پردٕ تہٕ سایہِ اِنشاء اللہ خاص کر آز کٔرِن خاص کر سانٮ۪ن کورٮ۪ن پردٕ تہٕ سایہِ اِنشاء اللہ اصل خدایہِ دیٖنُک اِنشاء اللہ اصل خدایہِ دیٖنُک اِنشاء اللہ رُت خدایہِ دیٖنُک تِکیازِ کانٛہہ چھِ بے روزگار کوٗر اَنتہِ تِمن دِنۍ روزگارُک تار، اَدٕ کانٛہہ چھِ بے تقدیٖر کوٗر تِمن دِنۍ تقدیٖرُک تار. أزکٮ۪ن شبن ہُنٛد خاص کر کورٮ۪ن چھِ منٛگان رُت ہدایت زیادٕ، تِکیازِ کانٛہہ چھُ یِتھٕے پٲٹھۍ ووٚژھمُت نکھٕ تِمن دِنۍ بے اولاد صالحہ اِنشاء اللہ، کانٛہہ چھِ دٲدلہٕ تِمن کٲنٛسہِ ہُنٛد دود تہٕ دگ، خاص کر کورٮ۪ن، تِکیازِ کورٮ۪ن چھِ زیادٕے آسان ٹٮ۪نشن، تِکیازِ کانٛہہ کورٮ۪ن چھِ اَتھ چھِ زیادٕ زیادٕ کَران منٛگ اِنشاء اللہ اَہن تہِ، کورٮ۪ن چھِ زیادٕ نصیٖحت پٮ۪وان کَرٕنۍ تہٕ کورٮ۪ن چھِ زیادٕ پٮ۪وان دایہِ نیک کَرُن اِنشاء اللہ. یِتھَے پٲٹھۍ چھِ گوٚبرٮ۪ن اِنشاء اللہ اولادَن تہِ تَین وارٕوَت اِنشاء اللہ، سوٗزِنَکھ روزگارُک تار اِنشاء اللہ، پَرو تقدیٖرُک تار اِنشاء اللہ، رٲچھ تہٕ رفاقت کَرٕکھ اِنشاء اللہ، کُلہِ عالمَس اِنشاء اللہ، شہرو پٮ۪ٹھ گامو تانۍ اِنشاء اللہ، اَہن تہِ آسمان کا بُلاین دِنۍ نجات، زٔمیٖن کا بُلاین دِنۍ نجات، تِکیازِ رحمتُک باران تہِ ترٛووُکھ سٮ۪ٹھاہ اِنشاء اللہ. یہِ تہِ چھِ اَتھ منٛز تہِ شُکُر تہٕ سَنایہِ چھِ اللہ، یہِ گژھِ تَگُن تہٕ اَتھ راے تہِ بانٛڈ رَٹُن اِنشاء اللہ، پَنُن غرض نبوتُک آختاب تہِ کَرِ اِنشاء اللہ تاپھ تہٕ ضوٚرَتھ وقتَس پٮ۪ٹھ اَہن تہِ، تِکیازِ زِراعت چھِ اَڑٮ۪ن وَوُن اِنشاء اللہ، وُوُکھ تہٕ اِنشاء اللہ ضوٚرَتھ اِنشاء اللہ، پرٛٮ۪تھ کانٛہہ چیٖز آسان ضوٚرَتھ اِنشاء اللہ، کارَس بار یِتھ کٔنۍ بَرات پَرُن گار اِنشاء اللہ، سانٮ۪ن گوٚبرَن یٲری کامیٲبی اِنشاء اللہ، اَتھ نارمَل گوٚو اِنشاء اللہ عزت اِنشاء اللہ، بیٚیہِ پَرُن اَتھ اِنشاء اللہ. حضرت شیخ حمزہ نظر آز کرنا عالمس خبر ہے نا بیمارن دٲدۍ بالہ نا بیمارن، حضرت مقدم صٲب نظر کرنا عالمس از گنا ماشا آیہِ محبوب العالم، از گنا ماشا آیہِ محبوب العالم، یا شیخ حمزہ پیری ما دُکھن دادٮ۪ن دوا محبوب العالم، یُتھ چانہِ ہیر کھسان اکھ بے روزگارے سُہ یا تَتہِ وَسان روزگار بٔنِتھ، یُتھ چانہِ ہیر کھسان بے اولاد سُے چانہِ ہیر وَسان اولاد صالحہ بٔنِتھ، پیرس ناو چھِ یی شاہِ سُلطانَے ہیٚرِ بۄنہٕ شوٗبان چونٕے دربار سۄنٕے سۄنہٕ، کھسُن وَسوُن ہیٚرِ چانہِ میزبان شوٗبان، اَنٮ۪ن گاش آنان شاہِ سُلطان، کۄہہِ مارانَے حضرتِ سُلطان، پیٖر میٛانیو وَندٕیو سَر آگ میٛانیو وَندٕیو سَر، یا شیخ حمزہ پیٖر ما، یا شیخ حمزہ پیٖر ما، یا شیخ حمزہ پیٖر ما، محبوب العالم پیٖر ما، محبوب العالم پیٖر ما، محبوب العالم پیٖر ما، محبوب العالم پیٖر ما،
محبوب العالم پیر امام، یا محبوب العالم پیر امام، شاہ سلطان یا شاہ جیلان، یا شاہ جیلان، یا شاہ جیلان، یا شاہ جیل، یا شاہ جیلان، یا شاہ جیل، پیرس زندین ولی ناو، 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 سانی رشی مالیو، سانی رشی مالیو، سانی رشی مالیو، پیرس اوسی ناو چانت حضرت سلطان، پرہیزگار رشی مالیو، پرہیزگار رشی مالیو، تہند زیارت نانک ناگ ڈسٹرکس من اسکنا بٹ ماریک سان رشی مالیو، کلم پر پر بنیاک نم سلمان، پیر چونی اسنا محبوب العالم، پیر چونی اسنا محبوب العالم، یا سکی زندین ولی، یا سکی زندین ولی، تھزرس تھو نق شیخ العالمن، پیر چونی تھی اولی شیخ نور دین ولی، یل پیرس دپت ہیور کن گس آسن، نظر گس عالمس کن پیون، تھو نق تتت یتت نو نار ہوا واو تھی پوران، پرہیزگار سکیو، پرہیزگار سکیو، پرہیزگار سکیو، پرہیزگار سکیو، یا سکی نور دین نورانی، یا سکی نور دین نورانی، محبوب العالم اسہ تُرٛواہ پیر، کٔژ پیر چھس؟ تُرٛواہ پیر اصلی بلکہ چھس پنٛداہ پیر، کٔژ چھس؟ پنٛداہ اچھا، تُرٛواہ پیر، تُرٛوہِم پیر گوس کۄکر ناگ لِسر مقام، کۄکر ناگ أمۍ سٕنٛدِس پیرَس ناو تُرٛوہمِس سید جمال دیٖن بُخارِ، تَتہِ تہِ چھِ بیسوار لگان ہاے کلاس ختم دۄہَس برابر، اَمہِ کھۄتہٕ اَمہِ کھۄتہٕ أمۍ سُنٛد پیر چھِ تُرٛوہِم پیر، تہٕ بُخاری روزَن وول اَصلی، کیٛاہ روزَن وول، مگر بیسوار تَتہِ تہِ لگان، مگر یَتھ چھِ اَتہِ تبرُکات، تَتہِ چھِ تبرُکات، یَتھ چھِ تَتہِ تُرٛوہِم پیٖر أمِس دَفَن، تہٕ نَتہٕ چھِ بیٖرو ٲر پانٛژھَن گُمرو، تَتہِ چھِ ترٛےٚ پیٖر سعید، کٔژ پیٖر؟ تہٕ تُرٛوہِم پیٖر یَتھ چھِ اَتہِ تَتہِ چھِ دَفَن ترٛےٚ سعید، اَتھ پٮ۪ٹھ چھِ دَفَن کیٛاہ اَکھ تَتہِ، یا نَتہٕ چھِ ہُتہِ تبرُکات، مگر تُرٛوہِم پیٖر سعید بُخاری سعید. وٕچھن والٮ۪ن، وٕچھن والٮ۪ن گوٚو بَڑٕ پَسنٛد، تُہۍ چھِو خان صٲبٕنۍ دربارَس منٛز یِوان، تہٕ شُکرِیا یور مہریٖن پرٛوڈَکشَن سٹوٗڈیووَس پٮ۪ٹھ تشریٖف اَننہٕ خٲطرٕ، تہٕ اَسہِ ٲسۍزیو تھاوان اِنشاء اللہ، اِنشاء اللہ وٕچھن والٮ۪ن تہِ بیٚیہِ بیٚیہِ چھِ اِنشاء اللہ پَگاہ دِمو بیٚیہِ، پَگاہ چھُ ترٛیِم مٲلہٕ، پَگاہ یِیِو خان صٲبُن، یِمَن سۭتۍ تہِ گژھِ مُلاقات، یِم چھِ زِیارتَس نٮ۪برٕ کَنۍ بیٚہوان، یِمَن سۭتۍ گژھِ سارنٕے مُلاقات پَگاہ، یِم چھِ ییٚتھی بِہِتھ، یِمَن بٔرِو لول، یِم چھِ بَڑٕ کَلَندَر ٹایپٕکۍ، یِم چھِ خان صٲب نِش، پَگاہ کَرو بیٚیہِ کَلَندَر، تہٕ یِم چھِ وٕنکیٚن پَگاہ کَرو بیٚیہِ پروگرام اِنشاء اللہ وٕنکیٚنَس بٲگۍ، تہٕ آمیٖن سُہ آمیٖن یار.